ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن ییٚمِس بٲیِس بصحیح سلامت، ییٚمِس شیخ حمزہ چھُ ناو۔ وِزِ وِزِ چھُ یہِ واتان ریسکیو آپریشن خٲطرٕ پنُن عیال ترٲوِتھ۔ آبس منٛز ؤسِتھ چھِنہٕ یہِ تہِ آسان پتہ کِہیٖنۍ کہِ بہٕ واپس کھسا نہ کھسا۔ یہِ چھُ پننِس زُوس گِنٛدان بیٚکہِ سُنٛد زُو بچاونہٕ خٲطرٕ۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا، اللہ تعالیٰ تھٲوِنس بصحیح سلام۔ اللہ تعالیٰ ؤلنکھ پننہِ رحمہٕ سۭتۍ، کرمہٕ سۭتۍ، کیونکہ اَسہِ چھِ پَے شہیدُک درجہٕ چھُ محمد اشرف میٖر صٲبس۔ بہرحال، زیادٕ کتھ کرو نہٕ کینٛہہ، کیونکہ ییٚتہِ چھُ ماتم۔ یوٗت بہٕ تیوٗت، ییٚتہِ چھُ دُعٲے ضوٚرتھ۔ اللہ تعالیٰ کٔرِن رحم یتھ گرس پٮ۪ٹھ، یِہنٛدٮ۪ن لواحقیٖنن کٔرِن صبر جمیٖل عطا، خاص کر یِم یِہنٛدۍ اولاد چھِ، یِمن کٔرِن اللہ تعالیٰ پنُن رحم، کرم تہٕ بیٚیہِ نوٲزنکھ اللہ تعالیٰ۔ تہٕ بہرحال، یہِ چھِ شخصیت اکھ تۄہہِ برونٛٹھ کنہِ، تعارُف کرنٕچ چھِنہٕ کانٛہہ ضروٗرت۔ تہٕ یِم چھِ حمزہ، یِم ڈوڈٕکۍ روزن وٲلۍ چھِ۔ ییٚمہِ ساتہٕ محمد اشرف میٖر صٲب پکنک مناونہِ چھِ گژھان پہلگام، بہرحال اللہ تعالیٰ سُنٛد منشہٕ، یتھ منٛز تِمو پنٕنۍ جان قربان کٔر خٲلی پننِس اولاد سٕنٛدِ خٲطرٕ۔ تہٕ یہِ میسیج گٔژھ واتٕنۍ تِمن اولادن تام، یِم پننٮ۪ن مالٮ۪ن ماجٮ۪ن بے قدری چھِ کران۔ یہِ چھِ مثال اکھ قٲیِم کٔرمٕژ محمد اشرف میٖر صٲبٕنۍ۔ اللہ تعالیٰ ؤلنکھ پننہِ درجاتو سۭتۍ۔ تہٕ بہرحال، ییٚتہِ چھِ تعزیت، أسۍ چھِ یِمن شانہٕ بہ شانہٕ یتھ تعزیتس سۭتۍ، خصوٗصاً یہِ محلہٕ، یہِ گرٕ چھِ اپریشیٹ تہٕ ٹوکن آف لو وٕنکیٚنس محمد حمزہ، یُس ییٚتٮ۪تھ حمزہ بایی چھِ اَسہِ، یِہنٛدِ گرٕکہِ طرفہٕ یِن کینٛہہ افراد، یِم یِمن اپریشیٹ کرن۔ خصوٗصاً أسۍ چھِ گُزٲرِش کران، ییٚتہِ یِم روزن وٲلۍ چھِ، یِہنٛدِ خٲطرٕ چھِ دُعٲے ضوٚرتھ۔ یِمن گژھِ اللہ تعالیٰ پنُن نوازُن، اللہ تعالیٰ نوازُن۔ خصوٗصاً چھِ أسۍ گُزٲرِش کران ییٚمہِ ویڈیو کہِ وساطت ایڈمنسٹریشنس، خصوٗصاً LG Manoj Sinha جی یس، گورنر صٲب یِم چھِ، تہٕ ییٚمۍ سُنٛد چھُ سونٛچُن، کیونکہ یہِ چھُ زبردست سرمایہِ اکھ، یہِ چھُ سُہ نگ اکھ، قۭمتی نگ اکھ، نگیٖنہٕ اکھ، یِمن منٛز اللہ تعالیٰ ہن انسٲنیت چھِ ترٲومٕژ حض۔ تہٕ بنا کسی لالچ کے، کُنہِ لالچہِ چھِ یِمن چھنہٕ کانٛہہ چیٖزٕے ضوٚرتھ، کیونکہ حالانکہ اَسہِ وَنے یِمن کانٛہہ چیٖز ما چھُو تۄہہِ ضوٚرتھ، دوٚپُن نہ، بہٕ چھُس درٛامُت خصوٗصاً اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٲم کرنہِ حض۔ تہٕ بہرحال زیادٕ ٹایم نِمو نہٕ کینٛہہ، أسۍ چھِ اپریشیٹ کران حمزہ صٲبس محلہٕ کہِ طرفہٕ، پوٗرٕ کشمیر ویلی کہِ طرفہٕ، یِمو پنٕنۍ یِم شےٚ دۄہ بالکل اتھ آبس منٛز ترٲے، یتھ آبس منٛز اگر معموٗلی أکِس سیکنڈس اوٚنٛگُج ترٛایہِ ہا انسان، برداشت اوس نہٕ کران کینٛہہ۔ یِم وٲتۍ برابر لگاتار گنٹس، أڑِس گنٹس ٲسۍ آبس منٛز وسان۔ تہٕ بہرحال أسۍ چھِ شُکر گُزار یِہنٛدۍ، خصوٗصاً حمزہ صٲبٕنۍ، تمہِ پتہٕ جناب عالی یِمو سُہ باڈی کھٲج، ڈاکٹر سمیر صدیقی صٲبٕنۍ، یِم ٹرسٹ چلان چھِ، حیدری ٹرسٹ۔ تہٕ أسۍ چھِ حیدری ٹرسٹ یِم چلان چھِ، تِمو بایو دۄیو جناب عالی سُہ باڈی ژھانٛڈنس منٛز واریاہ کوٗشش کٔر تہٕ سۄ کٔر تِمو رِٹریٖو۔ تہٕ تمہِ پتہٕ چھِ خصوٗصاً أسۍ اپریشیٹ کران ییٚمہِ محلہٕ کہِ طرفہٕ، ییٚمہِ گرٕ کہِ طرفہٕ، یِم ییٚتہِ افراد بِہِتھ چھِ، سانہِ بیٚنہِ چھِ، ییٚتہِ روزن وٲلۍ چھِ، اپریشیٹ کران۔ ٹوکن آف لو آسہِ سانہِ طرفہٕ یِمَس، تہٕ یِم أسۍ چھِ یژھان کہِ یِم کرن قبوٗل انشاءاللہ الرحمن۔ خصوٗصاً گُزٲرِش کران یِم ویڈیو کہِ طرفہٕ، اپریشیٹٕے یوت چھِنہٕ کرُن کینٛہہ، ٹوکن آف لوٕے یوت چھِنہٕ کرُن کینٛہہ، یہِ میسیج گژھِ واتٕنۍ ایڈمنسٹریشنس، خصوٗصاً LG Manoj Sinha جی، یِم گورنر صٲب چھِ اَسہِ، ییٚمِس مُتعلق چھِ اَسہِ سونٛچُن واریاہ کینٛہہ، کیونکہ یِم چھِ تِم سپاہی جناب عالی، یِم کِنہٕ بنا کسی لالچ کے کام کرنے نکلتے ہیں۔ یِم چھِنہٕ سونٛچان پٔتۍ کُن کینٛہہ، کیونکہ یِمو اوس اَسہِ وعدٕ کوٚرمُت، یَتھ گرس وعدٕ کوٚرمُت، یوٗت کال گژھٕ نہٕ بہٕ گرٕ کِہیٖنۍ، یوٗت کال نہٕ محمد اشرف میٖر صٲبٕنۍ یہِ باڈی رِٹریٖو کرو أسۍ۔ انشاءاللہ الرحمن، اَسہِ چھُ اُمید، اللہ تعالیٰ سُنٛد فضل، کہِ یِم واقعات گژھن نہٕ گژھٕنۍ کینٛہہ۔ اَسہِ چھُ انشاءاللہ اللہ تعالیٰ ہَس منٛگو، یِم واقعات گژھن نہٕ دُبارٕ گژھٕنۍ کینٛہہ۔ مگر اگر وۄنۍ اللہ تعالیٰ سُنٛد، یہِ چھُ کران اللہ تعالیٰ سُنٛد، اَتھ کیٛاہ ہیٚکہِ کٔرِتھ؟ اگر کُنہِ جایہِ یِم حادثہٕ گژھن، ییٚمِس چھِ اِکوِپمنٹٕچ ضوٚرَتھ، ییٚمِس چھِ اَکھ پٔتۍ کِنۍ اَکھ ڈوٚکھ ضوٚرَتھ۔ تہٕ انشاءاللہ أسۍ چھِ گُزٲرِش کران SDF یِم ڈائریکٹر صٲب چھِ، اَسہِ وَنے اوترٕ تہِ ویڈیوَس منٛز، کیونکہ یِم کرنٲوتوکھ اَتھ منٛز جویِن، تاکہِ یِمن روزِ تھوڑا بہت ڈوٚکھ پان۔ یِم چھِنہٕ تَمہِ، یِمن ہُنٛد بیک گراوُنٛڈ چھُ اَسہِ پاے، یِم چھِنہٕ تَمہِ بیک گراوُنٛڈٕکۍ کینٛہہ، کیونکہ یِمن آسہِ کینٛہہ سرمایہِ، یِم چھِ واریاہ ڈاوُن ٹُو أرٕتھ فیملی ہِنٛدۍ۔ انشاءاللہ چھُ اُمید، وۄنۍ یِن ییٚتہِ کینٛہہ زِٹھۍ یِم گرِکۍ افراد، یِم دِن یِمن ٹوکن آف لو انشاءاللہ الرحمن۔ تہٕ باقی والسلام۔ یہِ چھِ میانہِ طرفہٕ محمد، یہِ حض حمزہ صٲبس میانہِ طرفہٕ ٹوکن آف لو، انشاءاللہ الرحمن، یِم کرن یِم قبوٗل انشاءاللہ الرحمن۔ نہ، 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 جاؤ، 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 آگے جاؤ۔ بُتھ کر۔ نہیں، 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 نہیں۔ حمزہ، پلیز۔ نہ، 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 نہیں، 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 نہیں۔ ایسی بات نہیں ہے۔ بیٹھو آرام سے۔ ہسا چھا؟